السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕچ اکھ کوٗر تہٕ اکھ لڑکہٕ، یِم زن صُبحٲے مارننگ ٹایمس منٛز چھِ ٲسمٕتۍ اقبال پارکہِ منٛز ژامٕتۍ تہٕ تتہِ کم حرکت چھِ ٲسمٕتۍ پتہٕ یِم کران، انسان چھُ منٛدچھان تہِ وٕچھِتھ۔ تِہنٛز ویڈیو کلپ تہِ چھِ وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ واریاہ تیزی سان وائرل چلان۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تمہِ پتہٕ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، خاص کر کشمیٖر کٮ۪ن پیرنٹن ہٕنٛدِ خٲطرٕ۔ اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویڈیوس منٛز أسۍ برونٛہہ کُن مزید۔ کرام ایمان وٲلۍ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ بے ایمان کرن سۭتۍ بیڈ کمنٹس اتھ ویڈیوس پٮ۪ٹھ، تہِ چھِ مےٚ پَیی۔ بہرحال، یہِ ویڈیو چھُ اقبال پارکہِ ہُنٛد حظ۔ بہٕ ژایَس اولاد ہٮ۪تھ اور حظ تھوڑا بہت انجوائے کرنہِ، بیٚیہِ گٔیَس بہٕ واک کرنہِ، مگر ڈاکھ گٔے تتھ واک کرنس۔ مےٚ چھِ پھیران بہٕ کیٛازِ ژایَس یہِ اور۔ اللہ تعالیٰ ہس پتھ چھِ گژھان گۄناہن منٛز مُبتلا اتہِ یِم چیٖز وٕچھِتھ حظ۔ ہیٚکِو تُہۍ وٕچھِتھ، سفید بلڈنگ پٮ۪ٹھ چھِ کیٛاہ لڑکہٕ تہٕ لڑکی، مےٚ کوٚر نہٕ زوٗم تہِ کِہیٖنۍ تیوٗتاہ، مےٚ ہیوٚک نہٕ پوٗرٕ ویڈیو تہِ بنٲیِتھ۔ تِم حرکت ٲسۍ یِم کران، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن حظ۔ شیطان تہِ آسہِ ہا شرمندٕ گوٚمُت۔ گُزٲرِش اکھ چھِ یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن، مہربٲنی تہٕ مہربٲنی کٔرِتھ میانہِ طرفہٕ چھو گُزٲرِش، یِمن کٔرِو سُلہِ گرِ نکاح، تاکہِ عام انسان اژِ ہا یِمن پارکن اندر۔ وۄنۍ چھِ باقی دیٖگر مسلہٕ سہلٕے حظ۔ گُزٲرِش اکھ چھِ، أسۍ تہِ چھِ تھوڑا بہت اولاد ہٮ۪تھ ژَژان، أسۍ کۭتیاہ کرہو انجوائے، مگر کیٛاہ کرو انجوائے؟ اَسہِ چھِ پٮ۪وان صرف یِمن گۄنہَن کُن نظر حظ۔ مہربٲنی کٔرِتھ ژٕ پَر تہٕ خبر کۭژاہ نٮ۪ماز، ژٕ کر حج عمرہ، ژٕ کر توبہٕ، ژٕ کر خبر کیٛاہ، مگر یوٚت کال نہٕ اولادس رٕژ تربیت دِکھ، تیوٗت کال چھُکھ نہٕ پوٗرٕ مُسلمان کِہیٖنۍ۔ بہرحال، پگاہ نِیی جہنمس کُن رب الکائنات، اگر ژٕ عمرہ تہِ آسہِ کوٚرمُت، حج تہِ آسہِ کوٚرمُت، تہجد گُزار تہِ آسکھ، مگر کِہیٖنۍ چلی نہٕ۔ تُہۍ دِتو نظر کیٛاہ چھِ یِم حرکت کران۔ بہرحال، ویڈیو کٔرۍزیو شیئر باقی۔ دوستو، یہِ ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، ییٚمہِ ویڈیو کہِ ذٔریعہٕ چھُس بہٕ پوٗرٕ کشمیٖر کٮ۪ن پیرنٹن یہِ میسیج یژھان دیُن کہِ کوٗشِش کٔرِو پننٮ۪ن بچن ہُنٛد نکاح ٹایمس پٮ۪ٹھ کرُن، کٕہٕنۍ تہِ بہانہٕ مہ بنٲیِو بچن ہُنٛد نکاح ٹالنہٕ موٗجوٗب، تاکہِ تِم تہِ بچن گۄنہو نِش تہٕ تُہۍ تہِ بٔچِو گۄنہو نِش۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام، مگر تُہۍ سٲری دیٖزیو اَسہِ کمنٹن منٛز پنٕنۍ پنٕنۍ راے ضروٗر۔ کیٛاہ تۄہہِ تہِ چھُوا باسان کہِ یہِ بے حیٲیی گٔے خٲلی نکاح کہِ وجہ سۭتۍ یوت رُکِتھ؟ بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔